سٕنٛدِ چوچہِ پاک۔ ژےٚ سوٗزتھن دُنیاہس رسالت بنا۔ رسالت رحمتُک سایہ۔ یِم تہِ مجلس منٛز بٮ۪مار، یتھ گامس منٛز بٮ۪مار، گرن منٛز بٮ۪مار، تور چھُ ییٚتہِ، أمی چھُس بہٕ اوٚنمُت یور گۄڈٕنیتھ یتھ گامس منٛز۔ أمۍ سٕنٛدِ شفا یٲبی باپتھ، تمام بٮ۪مارن ہٕنٛدِ شفا یٲبی باپتھ ہدیہ حضرت سکینہ سلام اللہ علیہا، بلند صلوات۔ رحمتُک سایہ۔ نبی محترم، اکہِ آوازِ ذوالجلال رسول ییٚلہِ أسۍ یتھ دُنیاہس یِوان چھِ، یہِ دُنیا چھُ اَسہِ ناو تہِ دِوان، یہِ دُنیا چھُ اَسہِ پناہ تہِ دِوان۔ اگر نہٕ أسۍ یتھ دُنیاہس یِمو، نہ آسہِ سون ناوٕے، نہ آسہِ کُنہِ جایہِ سون مقامٕے۔ اما عظمت جناب رسول اللہ صلی اللہ علیہ وآلہ وسلم، تس سٕنٛدِ سۭتۍ میوٗل دُنیاہسٕے پناہ۔ یہِ دُنیا آسہِ ہے نہٕ اگر نہٕ سُہ جناب آسہِ ہے۔ بہٕ، نہ کرٕ ہا بہٕ افلاکٕے پٲدٕ، نہ زٔمیٖنٕے، کٕہٕنۍ کرٕ ہا نہٕ پٲدٕ۔ اگر وۄنۍ پٲدٕ کٔرِم، کیازِ کٔرِم پٲدٕ؟ اتھ پتہٕ چھُ وجوٗدِ نازنیٖنِ رسول اللہ۔ لہذا سُہ چھُ عالم پناہ، پٲدٕ کوٚر عالم خداینٕے۔ اما وجہ کیٛاہ چھُ؟ مقصوٗدِ کُل کیٛاہ چھُ؟ مولایہِ کُل کُس چھُ؟ یِہوٚے نبی اکرم۔ رسالت پناہ۔ باقی انبیاء تہِ کتہِ آسہٕ ہن، تِمو تہِ لوٚب پناہ سٕنٛدے سۭتۍ۔ رحمتُک سایہ ہا ہا۔ توے فرمو پروردگارن، "وما ارسلناک الا رحمۃ للعالمین۔" یہِ چھُ عالمیٖنن ہٕنٛدِ باپتھ کیٛاہ؟ رحمت۔ یِم لغت شناس چھِ، تِم چھِ دپان، رحمتُک آرِجن چھُ رحم۔ رحم چھِ ونان ماجہِ ہٕنٛدِس شِکمس، ماجہِ ہُنٛد رحم، یتھ منٛز بچہِ کیٛاہ چھُ لبان؟ حیات چھُ لبان۔ مگر ماجہِ ہٕنٛدِس رحمس منٛز یہِ بچہِ کوتاہ چھُ محفوٗظ؟ چاہے نَونٕے رٮ۪تن چھُ آسان یا اَمہِ نِش کم چھُ آسان، محفوٗظ کوتاہ؟ یہِ ماجہِ ہُنٛد رحم کیٛاہ چھُ أمۍ سٕنٛدِ خٲطرٕ آسان؟ رحمتٕچ جاے۔ توے ییٚلہِ دُنیاہَس چھُ یِوان، یہِ چھا خۄش یِوان کِنہٕ ودان ودان؟ یہِ چھُ یِوان اَوَے ودان ودان، دَپان، بہٕ درٛاس رحمت منٛزٕ۔ گوٚو، یُس یہِ ماجہِ ہُنٛد رحم، یہِ چھُ أمِس بچہِ سٕنٛدِ باپتھ کیٛاہ؟ رحمتی۔ أتھۍ اَمے رحمہٕ منٛز چھُ درٛامُت رحمت تہٕ رحمت لِل۔ وۄنۍ کوٗتاہ شفیق چھُ جناب محمد مصطفیٰ۔ یہِ چھُ پننِس اُمتیَس ماجہِ ہٕنٛدِ کھۄتہٕ تہِ شفیق۔ أمِس چھُ پننِس اُمتی سُنٛد ماجہِ ہٕنٛدِ کھۄتہٕ تہِ خیال۔ کیٛازِ ماجہِ ہٕنٛدِ ذٔریعہٕ چھِ ظٲہری حیات، مگر رسول اللہ سٕنٛدِ ذٔریعہٕ چھِ معنوی حیات۔ توے چھُ قرآن فرمان، "وما ارسلناک الا رحمۃ للعالمین۔" یہِ ونان یِم اَسہِ نگاہ رحمتُک سایہ ہا ہا، یُس خداین پننٮ۪ن بندن پٮ۪ٹھ رحمتُک سایہِ تھوو، أمِس جناب سٕنٛز سیرت طیبہ۔ لہذا ساروے حکم، اَسہِ چھِ أمِس جناب سٕنٛز فرمان بردٲری کرٕنۍ، تٔتھۍ منٛز چھُ مقصدِ حیات۔ نبی محترم، شان بوٚڑ نبی، عظمت وول نبی، محترم، قابلِ احترام نبی، نبی چھِ سٲری محترم، اما شان چھُ جُدا۔ قرآن چھُ ونان، "تلک الرسل فضلنا بعضهم علی بعض"، اَسہِ سوٗز پیغمبر، بعض چھِ بعضیو کھۄتہٕ افضل۔ مگر رسول اللہ چھُ افضل انبیاء۔ بقول امیر خسرو دہلوی، سُہ فرمان، آنچہ خوبان ہمہ دارند، یہِ سٲری پیغمبر عظمت، جاہ و جلال، شان و شوکت، بلندی، رفعت، سعادت تھاوان چھِ، یا محمد تو تنہا داری۔ یہِ سورُے دیُت خداین تنہا چٲنِس ذاتس منٛز قرار۔ تَوَے ووٚنُن نبی محترم، رسول ذوالجلال۔ خدایا، أمسٕے پننِس حبیب سُنٛد چھُ یہِ واسطہٕ۔ ییٚتٮ۪تھ تُہۍ سون صبر کٔرِو قبوٗل۔ فرماوان تاجدار، لفظن تھٲیزیو دھیان برابر۔ تاجدار سُہ کبوٗترِ حرم، تاجدار سُہ بامہِ عرشہِ نِش کرِ گُزرو، بامہِ عرشہِ نِش پٔتِم ہٮ۪تھ گٔے نہٕ وُنہِ برابر کینٛہہ، سٔجِتھ پانہٕ ؤنِو۔ تاجدار سُہ کبوٗترِ حرم، تاجدار سُہ کرِ گُزر بامہِ عرشہِ نِش۔ أمِس چھُ وَنان قفس۔ قفس چھِ وَنان پِنجرس، یَتھ منٛز کیٛاہ چھِنہٕ أسۍ تھاوان؟ کبوٗتر چھِنہٕ تھاوان۔ یہِ اِنسان سُنٛد جسم چھُ قفس۔ تِکیٛازِ یِتھ کٔنۍ یِم جانور چھُ آسان وَنان، بہٕ گژھٕ ہا قفسہٕ منٛزٕ آزاد، یِتھَے کٔنۍ چھُ روح تہِ آسان وَنان۔ پرٛٮ۪تھ ساتَن چھا وَنان؟ نہ۔ پرٛٮ۪تھ ساتَن نہٕ کینٛہہ۔ علماء فرمان، ییٚلہِ اِنسان خۄداے سٕنٛز بندگی چھُ کران، روحس چھُ اَتھ جسمس سۭتۍ محبت گژھان۔ کیٛازِ؟ روح کیٛازِ؟ روح چھُ من امرِ ربی، خۄداے سٕنٛدِ امرٕ منٛز۔ یہِ چھےٚ زٕژ پروردگار سٕنٛدِ نوٗرٕچ۔ لہذا ییٚلہِ اِنسان اطاعت چھُ کران پروردگار سٕنٛز، اَتھ روحس چھُ یہِ بدن پسند۔ مگر ییٚلہِ اِنسان چھُ کران نافرمٲنی، یہِ روح چھُ کران واویلا، دپان چھُ، بہٕ گژھٕ ہا أمِس نِش دوٗر گژھُن۔ کیٛازِ؟ یہِ ہسا چھُ میون مول والان۔ مگر ییٚلہِ عبادت کرِ، یہِ چھُ دپان، نہ، یہِ چھُنہٕ میون مول والان، بلکہِ أمۍ سٕنٛدِ سۭتۍ چھُ میون مول ہُران۔ گوٚو، یِم خۄداے سٕنٛز بندگی چھِ کران، تِم چھِ دراصل پروردگار سٕنٛزِ بندگی سۭتۍ پرواز کران۔ وۄنۍ ییٚمِس ییٖژاہ لیاقت، یُس ییٖژاہ خۄداے سٕنٛز بندگی کرِ، سُہ چھُ تیوٗتاہ کران پرواز۔ اما پروازِ رسولِ خدا۔ اور کُس واتہِ؟ تاجدار سُہ کبوترِ حرم۔ دپان، یہِ چھُ امہِ حرمُک سُہ تاجدار کبوتر۔ کُس؟ بامِ عرشہِ نِش کرِ گُزر۔ أمۍ کٔر تِژھ پروردگار سٕنٛز بندگی، تمہِ بندگی سۭتۍ بخشُس خداین معراج۔ کوتاہ معراج بخشنس؟ عرشِ عظیم تھووُن پننٮ۪ن قدمن تل، امہِ سۭتۍ چھُ رسول عظیم ونان۔ لہذا ییٚلہِ انسان چھُ کران پروردگار سٕنٛز بندگی، بیٚیہِ کُن چھُ دھیان، خدا چھُ کائنات تٔمۍ سٕنٛدٮ۪ن قدمن تل انان۔ توٚر نا فِکرِ کینٛہہ؟ توٚر نا فِکرِ کینٛہہ؟ اشارٕ تہِ چھُ۔ ییٚلہِ انسان کرِ خداے سٕنٛز، یہِ ٲسۍ تن پتہٕ 86 وُہرٕے۔ أمِس برونٛہہ کنہِ چھِ تمام طاغوت جھکان۔ رِشتہٕ وٲلِس بُزرگن سُنٛد ایمان چھُ یِہوٚے، أمۍ سٕنٛز کتھ چھےٚ یِہوٚے۔ کیٛاہ؟ دوٚپُن، بہٕ روزا نہ روزا اہم چھُنہٕ، ایران روزا نہ روزا اہم چھُنہٕ، اہم چھُ اسلام روزِ۔ اسلام چھُ نامِ خدا۔ یہِ 86 وُہُر بُزرگ چھُ نامِ خدا خٲطرٕ قیام کران۔ بانہِ عرشہِ نِش کرِ گُزرو، تمام آیرن ڈوم گٔے فیل۔ گژھن نا؟ الله أكبر۔ الله أكبر۔ رہبر کے فرمان پہ جان بھی قربان ہے۔ سید کے فرمان پہ جان بھی قربان ہے۔ ایک سے بڑھ کر ایک ذلیل۔ امریکہ اسرائیل۔ ایک سے بڑھ کر ایک ذلیل۔ امریکہ اسرائیل۔ اور محمد آل بیت محمد صلوات۔ لہذا پرواز کتھ منٛز چھُ؟ پرواز چھُ ییٚلہِ أسۍ کرو پروردگار سٕنٛز بندگی۔ پتہٕ چھِ أسۍ تمام بندگیو نِش آزاد۔ یہِ خداے سُنٛد بندٕ چھُنہٕ پتہٕ سر جُکاوان۔ یہِ چھُ فخر کران، دپان چھُس، ژٕ ہٮ۪ککھ سر جُدا کٔرِتھ، مگر سر ہٮ۪ککھ نہٕ جُکٲیِتھ۔ یہِ چھُ مےٚ جُکومُت پیشے پروردگار۔ یہِ چھُ پیغام یِمن مجالسن۔ پروردگار سٕنٛز بندگی۔ تاجدار سُہ کبوتر حرم، امہِ حرمُک سُہ کبوتر، بانہِ عرشہِ نِش کرِ گُزرو، بانہِ عرش تہِ ترٲیِن پتھ، تیُتھ تھزر بخشُس خداین، اور یہِ تھزر کوٚرُن حٲصِل، ییٚلہِ تٔمِس خداے سٕنٛز بندگی کٔر۔ فرماوان سٲرۍ چرخی ہاران دم، سٲرۍ چرخی کٔرِتھ تتھ تھزرس نظر، کٔرِتھ تتھ بہٕ چھُس ونان معراج نبی، مگر کیٛاہ کرٕ؟ اتہِ چھُم یِوان معراج أمِس پیروکار سٕنٛدِ درٛیکھ تہِ اتھِ۔ وۄنۍ چھِ سٲری چرخی دم ہاران، دم پھُٹۍ گٔے۔ معراج نبی وٕچھِتھ ییٚتہِ گوٚو کائنات دم پھُٹۍ، أمِس بُزرگہٕ سُنٛد معراج وٕچھِتھ۔ ہُتہِ تہِ طاقت خدا، ییٚتہِ تہِ طاقت خدا۔ ہُتہِ تہِ توکل خدایس پٮ۪ٹھ، ییٚتہِ تہِ توکل خدایس پٮ۪ٹھ۔ ونن وٲلۍ ٲسۍ دپان، 2 دۄہ نیرنس، 12 دۄہن منٛز اوٚنُن انقلاب۔ اسلامُک سر کوٚرُن بُلند، شیعیتُک سر کوٚرُن بُلند۔ اتھ چھِ ونان معجزٕ۔ أزیُک معجزٕ چھُ یِہوٚے، خدایا شفیع مے زہرائے مرضیہ۔ رہبر تھاوُن از ہر بلا محفوظ۔ ایران کٮ۪ن مومنن، تِہنٛدِس جانس، مالس، اہل و عیالس، عصمتس کر حفاظت۔ سٲرۍ چرخی ہارن دم، سٲرۍ چرخی۔ کٔرِتھ تتھ تھزرس نظر، کٔرِتھ تتھ علیہ وآلہ وسلم۔ یُتھ تھزر بخشُس پروردگارن، پرواز کرن وٲلۍ گٔے دم پھُٹۍ۔ کیٛاہ وٕچھِتھ؟ پرواز رسول اللہ۔ گٔے تہٕ تتھ تھزرس نظر۔ یہِ تھزر کوتاہ اوس؟ ؤنِو نشست۔ یہِ چھُ کرٛیکہِ برابر، نتہٕ چھُ آسان نشست نرم۔ یتھ چھِ کرٛیک نرم، مگر نشست چھُ آسمان۔ تۄہہِ منٛز کٔمۍ پیوٚو وٕچھمُت کبوٗتر وُڈو کران؟ تی چھُ کرُن تۄہہِ۔ تیوٗت چھُ کھوٚت حضرت عالمِ بالا، عالمِ۔ تۄہہِ نے کوٚروٕ نہٕ ساروٕے پرواز، اَڑوٕے کوٚروٕ۔ تَلے یِم نَرِ ترٛٲوِو یَلہٕ۔ تیُتھ کھوٚت حضرت عالمِ بالا، عالمِ۔ یِمن نرٮ۪ن کٔرنو رٲچھ حضرت زہرا، یِمن دہانن تھٲینو پرٛٮ۪تھ دادِ نِش، پرٛٮ۪تھ بلایہِ نِش محفوٗظ۔ تیُتھ کھوٚت حضرت عالمِ، تیوٗت کوٚر پرواز ٹٲٹھۍ نبیَن۔ کوتاہ؟ اَڑِ وتے جبرائیلس پرو بالا ہا، تھوٚک پرو اتھ وقتس منٛز ٲسۍ زیادٕ حبہٕ کٔدلس منٛز کوتر رچھان۔ چھُنہ مُصنف تَتہِ کُے۔ أمۍ چھُ تِہُنٛد پرواز، ییٚلہِ یِم تھزرس چھِ کھسان، پتہٕ کِتھ کٔنۍ چھِ واپس؟ یہِ چھُ وزن تہِ تَمے آیہِ۔ تیُتھ کھوٚت حضرت عالمِ، تیوٗت کھوٚت تھوٚد، اَڑِ وتے۔ برابر نہٕ کینٛہہ، اَڑِ وتے جبرائیلس تھوٚک پرو بالا۔ جبرائیل چھُ سۭتی، کتہِ پٮ۪ٹھ؟ خانہ کعبہ پٮ۪ٹھ مسجد اقصیٰ، مسجد اقصیٰ پٮ۪ٹھ عرش عظیمس۔ وۄنۍ ییٚلہِ سۭتۍ سۭتۍ چھُ، اکھ مقامہ آو، عرض کوٚرُن، یا رسول اللہ، میون جوٗرِسڈِکشن حض مۄکلیو، اور نہ حض ہٮ۪کہٕ نہٕ بہٕ پرواز کٔرِتھ، یہِ اوس خالقن تۄہے عنایت کوٚرمُت۔ جبرائیل سُنٛد وَنُن، یہِ چھُ اعتراف واریاہس۔ کتھ کتھ؟ اکھ چھُ اعتراف، ییٚلہِ خۄدایَن فرموو، "إني جاعل في الأرض خليفة"، مےٚ چھُ زٔمیٖن پٮ۪ٹھ خلیفہٕ سوزُن پنُن۔ یِمو ملائکو کوٚرُس اعتراض، ژٕ بناوہا نہٕ سُہ خلیفہٕ پنُن، نُمایندٕ پنُن، جانشین پنُن، یُس زٔمیٖن پٮ۪ٹھ کیٛاہ کرِ؟ فساد کرِ، قتل کرِ۔ خۄدایَن دِتُکھ جواب، "إني أعلم ما لا تعلمون"، یہِ بہٕ زانان چھُس، تہِ چھِو نہٕ تُہۍ زانان۔ آز وۄنۍ ییٚلہِ پرواز کوٚر رسول اللہن، اپٲرۍ چھُنہٕ جبرائیل ہٮ۪کان پروازٕے کٔرِتھ۔ گویا جواب، اے ملائکو، وٕچھان چھُوا، ییٚتٮ۪تھ جبرائیل سُنٛد پرواز ختم چھُ گژھان، تتٮ۪تھ چھُ میٲنِس نُمایندٕ سُنٛد پرواز آغاز گژھان۔ اتھ جبرائیل سٕنٛدِس ٹھہرنس چھِ أکۍ فارسی شٲعرن لفظ لیکھمٕتۍ۔ یِم لفظ ونہٕ بہٕ تۄہہِ۔ کیٛاہ چھُن ووٚنمُت؟ فرمان، "گر اگر یک سر موی"، مس پیٚتِس برابر، پیٚتِس۔ "گر یک سر موی اگر"، مس پیٚتِس برابر، "برتر روم"، یا رسول اللہ، بہٕ برونٛہہ پکہٕ، "نور تجلی بسوزد پرم"، یہِ نوٗر ترٛایہِ میانٮ۪ن پرن زٲلِتھ، مےٚ چھُنہٕ یہِ طاقت۔ حضرت عالمِ بالا، اَڑٕ وتے شاہ پرس تھوٚک پَرُ بالا۔ جبرائیل ہیوٚک نہٕ کھٔتِتھ، وۄنۍ درٛاو رسوٗلِ خدا۔ تۄہہِ پرٛژھٕ بہٕ، تنہا درٛاوا؟ تنہا درٛاوا؟ اگر تنہا وۄنۍ وَنہٕ، یہِ مۄکلیو مضموٗن أتھی، أمِس چھُ وَنُن قفس۔ تِکیٛازِ اَتہِ چھَس ضروٗری یہِ کَتھ وَنٕنۍ، کُند ہم جنس با ہم جنس پرواز، ہم فکر چھُ ہم فکرس سۭتۍ پکان، ہم خیال چھُ ہم خیالس سۭتۍ پکان۔ کبوتر با کبوتر، کبوتر پکان کبوترس سۭتۍ، باز با باز، باز پکان۔ اگر یہِ وَنہِ عالمُک پیغمبر درٛاو تنہا، مضموٗنِ قفس مۄکلیو۔ أمۍ کیٛاہ ووٚن؟ دوٚپُن، ییٚتٮ۪تھ نہٕ جبرائیلن ہیٚچ ہمرٲہی کٔرِتھ، تَتٮ۪تھ کٔمۍ کٔر ہمرٲہی؟ وۄنۍ ہٮ۪کا؟ چھا کٲنٛسہِ مُشکِلات؟ چھا کٲنٛسہِ حاجتات؟ دوٚپُن، اما شاہ علی ما دمساز ہر جا ہم نشین تس گو۔ اما حضرت علی علیہ السلام سۭتۍ سۭتۍ عالمہٕ کِس پیغمبرس۔ اما شاہ علی مولا مشکل کشا دمساز ہر جا ہم نشین تس گو۔ معراجے یوت نہٕ کینٛہہ، ہر جا، پرٛٮ۪تھ جایہِ۔ مگر لفظ کیٛاہ ووٚنُن؟ ہم نشین۔ تِکیٛازِ حمدٕ پٮ۪ٹھٕ، نعتہٕ پٮ۪ٹھٕ مدحس تام یُس قافیہ چھُس برخاستس، سُہ چھُ یی۔ نتہٕ چھُنہٕ ہم نشین پوٗرٕ انصاف کران۔ ہم نشین کیٛاہ گٔے؟ أکے یِم زٕ، ییٚمِس چھُ یہِ ہم نشین، ییٚمِس چھُ اکھ أکِس سۭتۍ یِم بِہِتھ چھِ۔ مولا امیر المومنین چھُنہٕ ہم نشینٕے یوت، یہِ چھُ کُنہِ ساتن ہمسر تہِ، کُنہِ ساتن نفسِ رسول تہِ، کُنہِ ساتن سرور تہِ، کُنہِ ساتن افسر تہِ۔ دوٚپنس، شۄنٛگ میٲنِس بسترس پٮ۪ٹھ، بنیو ہمسر۔ دوٚپنس، وَلہٕ ژادرِ تل، بنیو ہم نشین۔ دوٚپنس، وَلہٕ موبایلس منٛز، بنیو نفسِ رسول۔ دوٚپنس، گژھ دوشن پٮ۪ٹھ سوار، بنیو افسر۔ پتہٕ أنِن ؤتھِتھ سٲری، ہم نشینی تہِ، ہمسری تہِ، افسری تہِ أنِن ؤتھِتھ غدیرس منٛز۔ دپان، فمن کنت مولاه۔ نہ روٗد ہم نشینی، نہ روٗد ہمسری، نہ روٗد افسری، نہ روٗد نفسِ رسولی، سورُے آو مولا، مولا۔ یس بہٕ مولا، تس مولا علی، مولا، مولا۔ صلوات پر۔ شان حیدر قرار، آواز بلند صلوات۔ خدایا، شفیع المشکل کشا، سٲنۍ مشکلات کر آسان۔ بس سۄ کتھٕے چھنہٕ۔ زانہِ حضرت زہرا تۄہہِ وٕچھِتھ آیہِ زن ہٮ۪کتھ۔ یِہوٚے ہٮ۪کتھ دِیِن ہمیشہِ، تاکہِ یتھ دٲیرس کرو خدمت۔ آ، أتھی تُلہٕ بہٕ درد، یہِ چھُ تۄہہِ بیٚیہِ وَنُن۔ تِکیٛازِ اَکھ جاے چھَنہٕ مےٚ وَننَے، بہٕ چھُس تۄہے پرٛاران۔ دوٚپُن، اما شاہ، بہٕ دِمہٕ اِشارٕ، سُہ پوٚترٕ مول دمساز ہر جا، ہم نشین۔ دۄن دۄہن۔ دوبارٕ کرو برابر۔ اوسُس نہٕ تس ہیوٗ نیکوتار غمخار جورا۔ تِمن دۄن باتن کُنُے ظٲہِر پرٛزِ نمودارو زٕ مٔرۍ نمودار۔ دوٚپنَس، سۭتۍ سۭتۍ کربلا تہِ پکو سۭتۍ سۭتۍ۔ بہٕ وَدٕ حسینس تہٕ وَدٕ حضرت عباس۔ بہٕ وَدٕ پوٚترو، ژٕ تہِ وَدَکھ حسین میٛانیو۔ گاہے رَٹے بہٕ تھَر، گاہے رَٹھ ژٕ مےٚ تھَر۔ عرشس واتنہٕ اِکٹھے تہٕ کربلا واتن نہٕ۔ ہاے، ہاے۔ اُمہِ سلمہ وٕچھان خواب۔ شیعہ سنی کتابن منٛز درج، خوابس منٛز وٕچھُن رسول خدا، یُس عرش کھوٚت نالین لٲگِتھ، سُہ آمُت کربلا ننہٕ وورُے، سُہ آمُت کربلا وَڑِ نُنٕے، گریبان یَلَے، خاک مٔلِتھ رسول اللہ۔ اَسہِ چھِ یِم دوس وَنان، تُہۍ کیٛاہ چھِو خاک مَلان؟ مَلو نا۔ اُمہِ سلمہ چھَس وَنان، یا رسول اللہ، یہِ کیٛاہ چھُے بَنیومُت؟ ییٚمہِ حالہٕ چھُکھ نہٕ زانٛہہ وٕچھمُت۔ دوٚپمَس، اُمہِ سلمہ، تھوٚد وۄتھ، آز چھُ عاشورہ۔ حسین مودُکھ۔ میون حسین مودُکھ۔ مرنٕچ ترٛیش تہِ دِژہَس نہٕ۔ یا رسول اللہ، کَرٕ ژھٮ۪ن۔ دوٚپنَس، یہِ چھِ کربلہٕچ گرٕ۔ رسول اللہ گرد متھان کربلہٕچ، أسۍ تہِ تَوَے متھان خاک۔ مگر فریاد دِوان رسول اللہ، فریاد دِوان فاطمہ زہرا۔ ؤلِو، آز چھُ مُہِم۔ آز کَتہِ چھِ جناب زینب؟ وَنیا کانٛہہ؟ وَنیا کانٛہہ؟ کَتہِ چھِ؟ شام کُن چھِ پَکان۔ تِکیٛازِ رِوایت چھِ دَپان، 18مہِ درٛاے، دوٚپُکھ، وۄنۍ ہاوو تۄہہِ کَٹہٕ کاک۔ وۄنۍ نِمو شام۔ ییٚلہِ جناب زینبن شامُک ناو بوٗز، دوٚپُن، بہٕ کَتہِ ژھایہِ روزَے عباس بہٕ۔ تُہنٛدٮ۪ن دِلن ہٕنٛز چھےٚ نہٕ پتہ، سُہ کُس روزِ یُس نہٕ وَنہِ۔ شام بوٗزِتھ نٹان چھسے بیٚنہِ۔ جوانی میٲنۍ، یہِ چھُ 50 ؤرین منٛز گۄڈٕنیُک محرم۔ جناب، نہ چھُ تتہِ کانٛہہ عزادارا، نہ چھُ تتہِ کانٛہہ زوارا۔ جناب زینبس ؤنِو، کٔرِتھ أسیٖر بیٖمہٕ کھاجکھ اوٗنٹن، کٔرِتھ أسیٖر بیٖمہٕ۔ واتان چھا یوٗرۍ؟ وٲے وٲے، رَز کَرٕنۍ جناب زینب، بِہِو، بِہِو۔ تُہۍ ٲسِو نہٕ ہوٚکھُے تھوٚد وۄتھان کینٛہہ۔ مےٚ چھَنہٕ پَتہ آز کیٛازِ چھِو تُہۍ وۄتھان تھوٚد ہوٚکھُے۔ اَتھ گژھِ اوٚش آسُن، اَتھ گژھِ ماتم آسُن۔ وَدان بہٕ ما شام چہِ وَتہٕ زانَے عباس بایو۔ شامَے دوٗر چھُ بیٚنہِ۔ ٹوٹھ ہا بٮ۪مار یُس اوس، کیٛاہ کوٚرُکھ ژوٗرمِس اِمامَس؟ بہٕ وٕچھٕ کُس کُس جوان وَدِ، کُس کُس جوان کَرِ ماتم۔ ہِروُکھ بٮ۪مار بَر شہرن، ہِروُکھ بٮ۪مار۔ نٮ۪صف۔ ییٚلہِ تھوٚد ٲسِو وۄتھان، ماتم ٲسۍزیو کران۔ تماشہٕ گژھِ نہٕ بناوُن، وَدُن گژھِ۔ ماتم گژھِ کرُن۔ اگر نہٕ وَدُن یی، توتہِ گژھِ بناوُن شکل تٔمِس نِش، یُتھ باسہِ وَدان چھُ۔ پھِروُکھ کَتہِ زجرن ہُنٛد پنجرُک۔ زنجیرو ڈۄکرووُس میانہِ پان۔ أکِس أکِس وَدن وٲلِس کربالو۔ خالق تہِ ژوٗرمِس اِمامس۔ ییٚتہِ یُس بٮ۪مار آسہِ، تَس بخشہِ شفا۔ دَپان، مےٚ گۄناہ گارس کُن وٕچھِو، کِتھ کٔنۍ چھُ مقتلن منٛز لیکھِتھ۔ دَپان، یِتھ کٔنۍ آسس نرِ، یِتھ کٔنۍ اوس رز کٔرِتھ ژوٗرمِس اِمامس۔ اوٗنٹہٕ سٕنٛدِس پُشتس سۭتۍ، اوٗنٹہٕ سٕنٛدِس پُشتس سۭتۍ۔ أتھی اوس کران اِمام آہ، آہ، آہ۔ سکیٖنہٕ کران روایت۔ سکیٖنہٕ کران روایت۔ مےٚ دوٚپمَس، بٲے سلمان۔ کربلا پٮ۪ٹھ کوفہ، کوفہ پٮ۪ٹھ شام، رز کٔرِتھ ژوٗرمِس اِمامس اوٗنٹہٕ سٕنٛدِس پُشتس سۭتۍ۔ اَتی اوس اِمام کران آہ، روایت کران حضرت سکینہ۔ مےٚ دوٚپمَس، بٲے صٲبا، بٲے صٲبا، اے لجیا سکینہ، اے ژٕ کیٛازِ آہ کران؟ دوٚپُن، سکینہ، مےٚ چھِ زنجیٖر تتان۔ سکینہ، مےٚ چھِ زنجیٖر تتان۔ اے ژھانڈان ییٚتہِ ودن وولا۔ بیمارِ کربلا سٕنٛدِ جو قیامت پا۔ تس تھپھ کوٚرمُت، جیلو ووٚنمُت چارو۔ عرض کرِ پۄپھٕ جدِ، جناب نعیمس ودان زار زارو۔ اتھ گژھِ وقت آسُن، وقت مۄکلیو۔ بیٚیہِ چھِ ذاکرین حضرت زہرا کٔرنو یہِ ودُن قبوٗل۔ مگر یہِ کرٛیک اکھ چھو ضروٗری ونٕنۍ۔ خدایا شفیع مے حضرت سکینہ۔ پرٛٮ۪تھ کورِ، سانٮ۪ن کورٮ۪ن سان تھاو مالہِ سایہِ بہار۔ دوٚپنس، پۄپھے، اگر بہٕ پنجرس منٛز چھَس، اگر بہٕ پنجرس منٛز چھَس، زنجیٖر کیٛازِ چھَم؟ شاید چھِ اَوَے، شاید چھِ اَوَے۔ یِم چھِ دَپان، سکیٖنہٕ وَتھ ژَلہِ۔ نوٚم ظٲلِم، اَتھ کیٛازِ مےٚ ترٛاوان؟ وۄنۍ کوٚت ژَلہٕ بہٕ؟ مےٚ کُس روٗد، بہٕ کوٚت گژھٕ؟ کربلا گژھٕ ہا؟ نجف گژھٕ ہا؟ کِنہٕ مدیٖنہٕ گژھٕ؟ سۄ ودان یتیٖمن یی چھا بنان؟ یا سۄ شُمرن تپنج لٲگِتھ۔ ہاے میٲنۍ پۄپھ جاے، ییٚتہِ پنجرس خلافا چھِ کران۔ اگر جانورس تھاوان پنجرس منٛز، پۄپھے، اتھ پنجرس چھِ تھاوان غلاف۔ کیٛازِ؟ ہا ہا، واتہِ جانورس تاپھ ما۔ حضرت سکینہ سٕنٛز چھُ۔ أمۍ سٕنٛز قبر چھےٚ وٕنکیٚس تنہا۔ راتھٕے ژاے تِم لٔیِن تتھ روزس منٛز، پتہٕ ٲسۍ ویٖڈیو بناوان۔ پتہٕ کیٛاہ ٲسۍ ونان؟ بہٕ ونہٕ، تۄہہِ چھا طاقت بوزنس؟ دپان ٲسۍ، اے سکینہ، کتہِ چھِ تِم رٲچھ کرن وٲلۍ؟ یِم دپان ٲسۍ، لبیک یا زینب، تِم کتہِ چھِ؟ گویا امہِ قبرِ منٛز چھِ آز تہِ گژھان صدا۔ اے چچ بابو! اے شام یِکھنا چچ بابو! شام یِکھنا! شام! دوٚپنس، سکینہ کیٛاہ دُعا؟ دوٚپنس، پٔرۍزِ یِہوٚے۔